Why? Falls out of Lyoc! Why? Falls out of Lyoc! What? What's in your old tower? Hey, boys, you should not even tar or sambalan. As boys, you should not even make a chumni even kya. As a tear. Cut put the kerse type type. Now, make a go tat like cut put kerha type type. So, throw no ranch yell kaitan kaitan. Hey, Taminasa throws by yell. Baza draws pano no more quato. Tear. Tamini was one nakas gary. Tear. گرِ کرنم خزمت اصل پٲٹھۍ ٹھیٖک گۄپھِ منٛز اوسُس بہٕ ژورن دۄہن ٹھیٖک دوٚپُن ہے مےٚ سۭتۍ کر نِکاح ٹھیٖک تہٕ یہِ ہسا یہِ پتہٕ تِمو گلوکارا اکھ تٔمی دٔڑرٲے مےٚ نوٚم کوٹھۍ ٹھیٖک تہٕ أسۍ ژٔلی تتہِ أسۍ ہے پانہٕ ژٔلۍ تِم کیاہ کرن ژےٚ بوٗزتھا کیاہ کیاہ بہٕ کیاہ بوزہا دپان ییٚمِس سۄ عاشق چھو نا گژھان اچھا تٔمِس چھم سۄ یلہٕ تراوان ہے کیاہ سا عاشق اسہِ ہسا چھُ أکسٕے بانس کھیوٚمُت تتہِ بتہٕ تِمو آس اکہِ لٹہِ رازما گۄگجہِ رٔنمٕژ اسہِ کھیٚو یِکوٹے مےٚ دوٚپُکھ پتہٕ آنچار رژھا تٔلِو کِہینۍ چھُنہٕ تتہِ پرواے ژٕ کیاہ ونان عاشق اچھا ہے کیاہ پشتا ژٕ کیازِ مےٚ کھوژناوان ییٚتٮ۪ن تِم کیاہ انسان چھِ نہ تِم کیاہ کرن ڈِپریشنس منٛز ہیٚو دوٚپُن ہے ییٚمِس سا اکہِ لٹہِ عاشق گژھِ تٔمِس چھنہٕ سۄ یلے تراوان مےٚ پھر شہمت مےٚ آسہِ ہا زنان سوٗزمٕژ یور کھیٚیہِ ہا تہٕ کھیٚیہِ ہا تٔمسٕے مےٚ چھُ گرِ تہِ پٲزار نیبرٕ رانٹس کُنہِ جایہِ چھُم نہٕ سۄکھٕے بہٕ لوٚگُس مُصیٖبتس اورٕ آرمی یورٕ رانٹس اسہِ کٲشرین تراین نہٕ یلے شاید ہتے موجہِ نہ ژٕ کوٚت یور میانہِ خۄدایا ژٕ کوٚت یور ہے ژےٚ چھی نم زیٖٹھۍ ہے ژےٚ چھی نم زیٖٹھۍ ژٕ نیک کنسر مےٚ تراو تہٕ یلہٕ ہے مےٚ تراو تہ یلہٕ ہے مےٚ کیاہ کوٚرُے ژےٚ بیٚیہِ چھُ نا کٕہٕنۍ کٔشیٖر چھا کاہے گر کٔشیٖر منٛز کھوٚتُکھ مےٚ کوٚرمُت چھُ مےٚ ژےٚ بَنی نہٕ اَنہُر ژھانڈُن ہے سانٕے کٔرۍ ژےٚ ہا توتہِ مٔکرِ پھکہٕ گاندے چھےٚ یِوان بہٕ کَتہِ کَرٕ سرٛان مےٚ کیاہ کوٚرُے ژےٚ بہٕ تراوَتھ نہٕ چھُنہٕ یا بوٚڑ دۄد مےٚ ترٛاو تہٕ یلہٕ مےٚ کیاہ کوٚرُے سر ترٛا مےٚ یلہٕ مےٚ کیاہ کوٚرُے ژےٚ سُہ وَن تہٕ مےٚ ژٕ کیازِ لٔجِکھ مےٚ پَتہٕ ہے لَوَس گوٚو فان گۄڈٕ چَمہٕ ہا بہٕ سِگریٹا اکھ
سگریٹ ہسا نین سہ خطرہ ٹھیک گھس ام سکس حساب تم گنی منٹ کرم چھکن دون دون یہ گو ٹھیک پھیرن یہ گو موبائل موبائل گو حاجا پوزی اگر بیہی اس گئے بیکار وندس اس نہ کامے کھوزنا گھر وای اس مکلومت ژیز ہا مے ام ورائے بہ دمہ ام کھوت زیادہ یہ کیا کرو تھی غلطی گئی آجا بہت گوس پریشان مے دپ میری زنان دہی وہر ٹھاڑن کھلا مے کت گھس راتس آشک بہس ات مز رائت مگر مے گو شک یل مے یہ صبح آو کھوچن مے گو ات شک ذلیلو تہ کرو اوٹ لک پھٹ تو تہ چھو کوڑ ضرورت کوڑ چھو تہ ضرورت پگہ ہسے اسلام علیکم دوستو اس امید زہ تہ آسو یہ ازیک ویڈیو پسند آمت آخرس پہ ساری آسان ژور ہم افواہ پھہلاون پسند دینس ستھ ست کر سون ویڈیو لائک لائک کرن چھو تہ مشت گھن بیس کمنٹ کران کمنٹن مز آسو ونان ویڈیو کیوت کیا باسو تہ بیس الحمد للہ تہند سپورٹ ست گئی ٹور لچھ سبسکرائبر کمپلیٹ اسان ہاؤ گوڈنک لٹ یت پنہ چنل پہ لائیو اس لیے تھی تھو کمنٹن مز ونت کر لائیو باقی السلام علیکم.